السلام علیکم دوستو، آز چھِ شبِ معراج، یُس آز راتس شب کرِ، اور تس خٲطرٕ چھِ اکھ نسخہٕ اکھ۔ انشاءاللہ الرحمن، اتھ نسخس پٮ۪ٹھ کرو أسۍ سٲلِم عمل، اور تُہُنٛد شب تہِ کرِ ربِ کائنات قبول، اور میون شب تہِ کرِ قبول۔ مگر امہِ برونٛہہ چھم گۄڈٕنیتھ یہِ ریکویسٹ، یُس تہِ میٲنۍ یوٗٹیوب چینلہِ پٮ۪ٹھ فیملی شب کرِ، اور ضروٗری تھٲیزیو شبن منٛز مےٚ گُناہ گارس یاد۔ انشاءاللہ الرحمن، بہٕ تہِ کرٕ شبِ بیدٲری اور بہٕ تھاوَن پنٕنۍ یوٗٹیوب چینل فیملی ضروٗر یاد انشاءاللہ۔ اور یِم جُڑان تہِ چھِ یتھ فیملی سۭتۍ، انشاءاللہ الرحمن، تِمن خٲطرٕ تہِ کرو خصوٗصی دُعا۔ وۄنۍ بوٗزتو نسخہٕ کیٛاہ چھِ، یہِ اَسہِ پرُن چھِ، اور انشاءاللہ الرحمن، امہِ کہِ وسیلہٕ گژھِ سون شب قبول۔ نبی رحمت صلی اللہ علیہ وسلم آو معراجس نِنہٕ۔ کانٛہہ نماز ٲس نہٕ یِوان پرنہٕ کینٛہہ، بلکہِ اکٕے ذِکر ٲس یِوان کرنہٕ تمہِ ساتہٕ، ییٚمہِ ساتہٕ نبی رحمت صلی اللہ علیہ وسلم معراجس نِنہٕ آو۔ تمام ٲسۍ پران درود و سلام جناب محمد رسول اللہ صلی اللہ علیہ وسلمس پٮ۪ٹھ۔ نبی کائنات صلی اللہ علیہ وسلم فرماوان، مےٚ وُچھ حضرت موسیٰ کلیم اللہ کھڑا، سُہ تہِ اوس پران نماز۔ نمازِ ہُنٛد مطلب چھُ، سُہ تہِ اوس پران درود و سلام۔ اس لیے چھِ یِہوٚے نسخہٕ، یِم تہِ شبِ بیدٲری کرن، تِم پرن زیادٕ زیادٕ درود۔ انشاءاللہ الرحمن، تُہۍ درود کمہِ تہِ آیہِ پٔرۍتو، تُہۍ تھٮ۪کان تھٮ۪کان پٔرۍتو، تُہۍ کٲنٛسہِ ہاوان ہاوان پٔرۍتو، ہاں، یہِ درود چھُ قبوٗلٕے قبوٗل۔ صرف چھُ سُہ اکھ عبادت، چاہے کٲنٛسہِ تُہۍ ہٲوتو درود پرُن، بہٕ کمہِ آیہِ چھُس پران، صرف چھِ یِہوٚے عبادت، تُہۍ ییٚمہِ آیہِ پٔرِو درود اور تمہِ آیہِ چھِ ربِ کائنات قبوٗل کران۔ یُس تُہۍ سکرینس پٮ۪ٹھ فوٹو وٕچھان چھِو، 4 گٲنٛٹہٕ برونٛہہ کوٚر اَسہِ یہِ اپلوڈ۔ اتھی معراجس متعلق نبی پاک صلی اللہ علیہ وسلمو وُچھا خدا کِنہٕ نہ، اور ویڈیو کلپ وٕچھِو تُہۍ مکمل، اور تۄہہِ میلیو تُہنٛدِ سوالُک جواب۔ اور اتھ اونٛگجہِ سۭتۍ کٔرِو اتھ فوٹوس پٮ۪ٹھ ٹچ، یہِ ویڈیو کلپ وٕچھِو، اور باقین تہِ کٔرۍزیو شیئر، بیٚیہِ تھٲیزیو دُعاہن منٛز یاد۔ السلام علیکم۔